گٔے صُبحٲے ڈوٗنٮ۪ن۔ وُنہِ آوٕے نہٕ سُہ، بہٕ دِمے بۄن کُن نظر۔ وٲے میانہِ خۄدایہِ، بٔلۍ آیَس بہٕ أتھۍ یور۔ نیٚبرٕ کَنہِ چھِ آرمی، یہِ گٔژھ مےٚ، یہِ مَتھِ مےٚ أتی۔ بہٕ نیرٕ نہٕ حالَس نٮ۪بر کِہیٖنۍ، بہٕ بیٚہمَے آز ییٚتی۔ اَپٲرۍ اوسُم سُہ نیٚچوٗ، سُہ تہِ گوٚو غٲبٕے، سَمجھی چھُنہٕ مےٚ یِوان سُہ کَتہِ چھُ۔ وٲے میانہِ خۄدایہِ، سَمجھی چھُنہٕ مےٚ یِوان ہُہ نیٚچوٗ کوٚت گوٚو، وۄنۍ گوٚژھ نہٕ سُہ آسُن اورٕ آرمی روٚٹمُت۔ ژٕ کیٛاہ کران ییٚتہِ؟ ہے، بہٕ ہا چھُس بِہِتھ، اورٕ ہا چھِ نیٚبرٕ کَنہِ آرمی۔ ہے، وۄتھ ہے، کھۄژان چھُکھ، وۄتھ۔ ہے، تَلہ بیٚہہ پَتھر، یِمن والنَے یہِ ماز واز، أتی کھولمُت چھِ یہِ کیلہٕ کھے کھے۔ وۄتھ، وۄتھ، أسۍ نیرو، وۄتھ۔ ہے، تَلہ گۄڈٕنی بیٚہہ پَتھر 2 مِنَٹ، ییٚتٮ۪تھ بیٚہہ ژٕ گۄڈٕنی پَتھر، وَلہٕ یُکنُے پَہَن تھوڑا۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، نیٚبرٕ کَنہِ کۭژاہ آرمی چھےٚ؟ اَپٲرۍ وُچھ مےٚ آرمی، بہٕ ہسا بیٖٹھ کِنۍ بۄنہٕ کِنۍ۔ مگر یَپٲرۍ چھےٚ سڑکہِ۔ مےٚ وُچھُے۔ ہے، بہٕ ہسا کھۄژان، ہے، گرِ ؤنۍ زِ فادَس، ہے، سُہ بِہہِ تام ییٚتی، ہے، بہٕ یِمَے نہٕ اور، ہے۔ ژےٚ چھُے بانہٕ وانہٕ ژھُنمُت، وُچھ، زَنہِ تام ووٚتھ۔ ہے، بہٕ نہ یِمَے نہٕ اور، ہے، مےٚ نہ چھے نہٕ پَے، ہے، بہٕ بیٚہمَے ییٚتی، مےٚ سوٗزیو بَتہٕ وَتہٕ یوٗرۍ، ہے۔ نہ، وۄتھ ژٕ، وۄتھ ژٕ، بہٕ آوَے۔ تہٕ بٕے نیرٕ گۄڈٕ تہٕ ژٕ پیٛار تٔتھی، نیٚبرٕ کَنہِ ڈُنٛگہٕ۔ ہے، خۄداے سُنٛد قسم، اگر یِم ڈنٛڈ ترٛاس ترٛاونہٕ، ہے، پھۄکھ وۄکھا ؤسہِ، ہے۔ ہے، نہ، پَکھ ژٕ، پَکھ، وۄتھ۔ بہٕ نیرٕ گۄڈٕ، ژٕ نیر پَتہٕ۔ او، مہ نیر، مہ، اَتہِ پھٕٹراونَے نَرِ وارِ پھٕٹراونَے۔ وۄتھ، وۄتھ، وۄتھ۔ اَتہِ تَرِ نہٕ فِکرِ، نیرٕ، نیرٕ، مےٚ چھُ بیٛاکھ خانٛدر کَرُن، بہٕ کَرٕ پوٚتُس بیٛاکھ خانٛدر۔ یہِ گژھِ اَصلٕے، اگر أمِس اورٕ ژھٕنہِ آرمی مٲرِتھٕے، بہٕ کَرٕ پانَس نوٚو خانٛدر۔ ٹھیٖک چھُ، ژےٚ گژھی اَپٲری مارٕنۍ، فِکرِ گژھی تارٕنۍ۔ اوے خۄدایہِ، 3 دۄہ گٔژھِتھ اوسُم خانٛدر، وورِ پٮ۪ٹھ بیٚہنووُس یِمو پُلسہٕ والٮ۪و۔ سُہ کھۄژِ یِمن بِہارٮ۪ن ہٕنٛز باڈی، اگر یِم باڈی وٕچھن، مَرن سیوٚدُے۔ ژےٚ کوٚت گژھُن؟ اَتہِ چھِ نَل ناٹھ پھٕٹران، وۄنۍ چھِ بَتہٕ أکسٕے کھۄر وۄر۔ ہے، گۄڈٕ کَتہِ چھِ آز کٮ۪ن شُرٮ۪ن پٮ۪وان وَنُن؟ ہے، ژٕ بیٹھ، ژٕ شیٚہہ بیٹھ۔ ہاں، یہی وَنا بہٕ۔ کسی کو نہیں آپ چھوڑنا، ہاں؟ ٹھیک ہے، جاؤ سائیڈ میں بیٹھ۔ جا، سیدھے۔ پوزیشن میں بیٹھ۔ ہاں۔ ہے، سیدھے بیٹھ۔ صرف لڑکیوں کو دیکھتا ہے۔ سیدھے بیٹھ پوزیشن میں۔ ہاں۔ ادھر آ۔ ہاں، بول سر۔ کسی کو نہیں چھوڑنا، ہاں؟ ہاں، ہاں۔ وہاں سے کوئی آ رہا ہے۔ اس کو پکڑ، پکڑ، پکڑ۔ کہاں جانا تھا؟ ہاں؟ کہاں تھا؟ کہاں تھا؟ آج گھر تالا نا؟ کر دے، کر دے۔ کہاں تھا؟ باغ میں تھا۔ I D دکھا، کارڈ دکھا۔ کارڈ دکھا۔ ہاں، کارڈ، کارڈ دکھا۔ اے، یہ کھندا ہے نا، مجھ کو کیا کارڈ؟ کارڈ، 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 card. لگتا ہے نا؟ Card, card. اے، لگتا ہے نا یہاں پر۔ کیا لگتا ہے؟ کیا؟ اے، اے، کہاں تھا؟ باغ میں۔ کیا کرنے تھا وہاں پہ؟ پتا نا؟ ڈوٗنۍ چھاننے تھا نا۔ پکڑو، پکڑو۔ کھانا۔ آدھا، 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 آدھا۔ میں نہیں جاؤں گا، میں نہیں جاؤں گا۔ آدھا، آدھا۔ ترانہ سنا، جلدی، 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 ترانہ سنا۔ چھوڑ، چھوڑ۔ سنا ترانہ۔ دم ہوتا ہے نا۔ سنا۔ شال کاک، مال کاک۔ میں بتاؤں گا نا، رکو، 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 رکو۔ اس کو بولا یہاں کیا، اس کو۔ او، جھنڈا گر گیا۔ بہٕ بناوان یِم پوز۔ ما گژھ اور۔ کِسہٕ کِسہٕ پھٕٹرایکھ اکھ زٕ کھس۔ اوے، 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 اوے۔ ہاں، کارڈ دکھا۔ کارڈ دکھا۔ یہ کھنتے چھے۔ ہے۔ کیٛاہ چھِ پاگل یِوان؟